ییٚمہِ ساتہٕ فایرس پٮ۪ٹھ شامٕکۍ حٲکمن ووٚن، اَسہِ کٔر غزہس منٛز جنگ بندی۔ مگر غزہٕکیو تِمو معصوٗم بچو دِژ بے تحاشا بڑِ آواز، دوٚپہس، نہ، چون چھُنہٕ کانٛہہ اِنسان۔ ژٕ چھُکھ ظُلمٕچ تہٕ بربریتٕچ حکوٗمت یژھان کرُن، ژٕ کر، اَسہِ چھُنہٕ ژےٚ سۭتۍ معاملہٕ کِہیٖنۍ۔ اگر أسۍ شُکر ادا کرو کٲنٛسہِ، أسۍ کرو ایران کِس تٔمِس امام سُنٛد، ییٚمۍ ہمہ وقت اَسہِ ساتھ دیُت۔ أسۍ کرو تِمن انصار اللہن شُکریہ ادا۔ أسۍ کرو تِمن حشد الشعبی جوانن ہُنٛد شُکریہ ادا عراق کٮ۪ن، یِمو وقتاً فوقتاً اَسہِ مدد کوٚر، أسۍ روٗدِکھ یار۔ أسۍ کرو حزب اللہ کِس تٔمِس کمانڈرس وٕنکیٚنس پننہِ طرفہٕ سلام، ییٚمۍ پنٕنۍ مقاومت تمام اَسہِ پٮ۪ٹھ قربان کٔر۔ یہِ چھُ تِمنٕے ہُنٛد مولا، یہِ چھُنہٕ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد مولا کِہیٖنۍ۔ امیر المومنین ماننہٕ، یہِ چھُ پیغمبر اسلام فرماوان، ییٚلہِ اکھ شخص آو پیغمبر اسلام صلی اللہ علیہ وسلم عرض کوٚرنس، یا رسول اللہ صلی اللہ علیہ وسلم، امیر المومنین سۭتۍ کُس چھُ محبت کران تہٕ امیر المومنین سۭتۍ کُس چھُ نفرت یا دشمنی کران؟ امیر المومنین کیٛاہ فرمو؟ پیغمبر اسلامن کیٛاہ فرمو؟ دوٚپنس، امیر المومنینس علی ابن ابی طالبس سۭتۍ کرِ سُہ انسان محبت یُس نسلاً پاک زاد آسہِ۔ دوٚیِم چیٖز آسہِ تٔمِس منٛز یہِ کہِ سُہ اگر امیر المومنینس سۭتۍ محبت آسہِ کران، تٔمِس یِن لۄکٕٹۍ لۄکٕٹۍ ٹُکرٕ کرنہٕ، پتہٕ کرنس بیٚیہِ زِندٕ، پتہٕ کرنس بیٚیہِ ٹُکرٕ۔ یِتھے پٲٹھۍ گژھِ ستہِ لٹہِ سُہ شہیٖد، پتہٕ ونن تٔمِس، کیٛاہ امیر المومنین سُنٛد محبت کرُن ژھُن کھژٕ ترٲوِتھ؟ سُہ ونہِ، ہرگز ہٮ۪کہٕ نہٕ بہٕ امیر المومنین سۭتۍ محبت بغٲر یتھ دُنیاہس منٛز روٗزِتھ کِہیٖنۍ۔ اور اگر منافقس دُنیاہٕچ دولت تہِ عطا یی کرنہٕ، زمین و آسمان یِیَس حوالہٕ کرنہٕ، پتہٕ یِیَس وننہٕ، ژٕ کر امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سۭتۍ محبت، ہرگز کرِ نہٕ سُہ محبت، تِکیازِ تٔمِس چھُ خداے تعالیٰ ہن دِلس منٛز نفاق ترٛوومُت۔ اکھ صلوات پٔرِو تُہۍ۔